واقعی چھِ سانہِ خٲطرٕ خوشی ہُنٛد مقام، مسرتُک مقام۔ یہِ اوس اسلافن ہُنٛد خواب۔ کُنہِ حدس تامتھ چھُ وٕنکیٚس یہِ شرمندٕ تعبیٖر یُس تُہۍ وٕنکیٚنس لبان چھِو۔ اتھ سلسلس اندر یِم یِم اتھ اندر حصہٕ دار چھِ روٗدمٕتۍ، تِم سٲری چھِ اللہ تعالیٰ سٕنٛدِس دربارس اندر معلوم۔ پوشیدٕ چھُنہٕ کانٛہہ، مخفی چھُنہٕ کانٛہہ۔ سارنٕے ہُنٛد ہٮ۪کو نہٕ ناو ہٮ۪تھ، البتہ تِم سٲری افراد چھِ زانان کہِ تِہُنٛد کوٗتاہ وقار تہٕ مقام چھُ سٲنِس دِلس اندر، یِمو یہِ مِشن برونٛہہ پکناونس اندر قلمِ قدمِ سخنِ درہمِ معاونت چھِ کٔرمٕژ۔ تِم سٲری چھِ قابلِ مبارک، چاہے تِم تحصیٖل جمعیتن اندر افراد چھِ، چاہے تِم قصبس اندر افراد خاص چھِ، چاہے تِم والدین چھِ، چاہے تِم بیٚیہِ خاص چھِ، خیر خواہ چھِ۔ أسۍ چھِ تِمن سارنٕے ہُنٛد دِلچو عمیق گہرٲیو سۭتۍ شُکریہ ادا کران، یِمو ہمیشہِ سٲنِس وننس قدر تھٲومٕژ تہٕ قدر تھٲیِن تُہنٛدِس دیٖن دُنیاہس ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ أيقنت أن إليك مردي وموعدي، فعشقت كل حروف كتابك مهتدي ومقتدي بنبيك الأمين. آز چھُ سانہِ بچی معہد الہدیٰ لتعلیم البنات ہرناگ اسلام آباد چھِ یتھ جایہِ جمع۔ یِم چھِ تِم طالبات یِم وٕنکیٚنس زیر تعلیم تہِ چھِ۔ یِمن منٛز چھِ تِم طالبات تہِ یِمو زن فراغت چھِ حٲصِل کٔرمٕژ۔ اللہ تعالیٰ کٔرِن یِہنٛدِس علمس حلمس برکت۔ امیُک بوٚڑ بار کردار یُس چھُ، سُہ چھُ دعوت دین۔ یِم سانہِ ہمشیر چھِ پگاہ مختلف علاقہ جاتن اندر گژھان، یِم چھِ تِمن تِمن علاقن اندر دینی خدمت کران۔ اوے فرموون رحمت للعالمین نبیَن، نکاح کِس صورتس اندر، تنکح المرأة لأربع، لمالها ولحسبها ولجمالها ولدينها، فاظفر بذات الدين۔ دوٚپنکھ خوٗبصوٗرتی، خاندان، مال، یہِ گوٚو، یہِ تہِ چھُ ٹھیٖک، مگر مُسلمانو، اگر تۄہہِ کامیٲبی چھِ ضروٗرت، اگر تۄہہِ پنٕنۍ بہبوٗدی چھِ ضروٗرت، اگر تۄہہِ دُنیاہس اندر عزت چھِ ضروٗرت، تیٚلہِ کٔرِو اختیار نکاحس اندر تہِ تِمے مستوٗرات یِم ساروی کھۄتہٕ دیٖندار آسن۔ ومقتدي بنبيك الأمين، يا ربي يا من هو مرشدي، أيقنت أن إليك مردي وموعدي، فعشقت كل حروف كتابك مهتدي ومقتدي بنبيك الأمين. 25 اپریل 2017 کو ایڈمیشن کا باضابطہ طور آغاز کیا گیا۔ پہلا بیچ، پہلے بیچ کا داخلہ ہوا، جس میں الحمدللہ ریاست جموں کشمیر کے اطراف و اکناف سے 94 بچیوں نے ایڈمیشن حاصل کیا۔ غرض ہر سال بچیوں کی جو چاہت ہم نے دیکھی، یہ بڑھتی جا رہی تھی۔ مدرسہ میں اساتذہ اور مدرسے میں جو جگہ موجود اس وقت ہے، شدت سے اس میں کمی محسوس ہونے لگی۔ اس مسئلے کو لے کر ضلعی جمعیت نے آپ صاحبان، آپ جیسے خیر خواہوں کا رخ کیا اور ایک کثیر خرچ کر کے پوری بلڈنگ کا، جو ایک منزلہ پہلے وقف کی گئی تھی، اس پوری بلڈنگ کو مدرسے کے لیے خریدا گیا۔ مدرسۃ البنات، یتھ پتہٕ ناو پیوٚو معہد الہدیٰ لتعلیم البنات۔ اور الحمدللہ، یِتھ کٔنۍ اَسہِ فخر چھُ الکلیہ السلفیہ للبناتس، تمہِ کھۄتہٕ زیادٕ چھُ اَسہِ فخر معہد الہدیٰ لتعلیم البنات۔ اَسہِ کوٚر یِمن انٹرویو، اَسہِ ہیوٚت یِمن امتحان سرینگر۔ اَسہِ آو عرب گیسٹ اکھ اچانکٕے، ژون اَسہِ، یِمن دِژ نہٕ اَسہِ کٲنٛسہِ تہِ اطلاع۔ حتیٰ کہ عبداللطیف صٲب، سٲنۍ ساتھی عبداللطیف مدنی صٲب، یِم تہِ گٔے پریشان، دوٚپُکھ، ہے، توتہِ آسہِ ہا ترٛیش دامٕے تھوٚومُت، توتہِ آسہِ ہا کینٛہہ۔ اَسہِ دوٚپ، نہ، أسۍ ہاوو اچانک وِزِٹ، سرپرائز وِزِٹ، أسۍ وٕچھو اَتہِ کیٛاہ چھِ صلاحیت۔ علامہ محمد ناصر الدین البانی رحمۃ اللہ علیہ سُنٛد شاگرد خاص ڈاکٹر عاصم بن عبداللہ القریوتی، یُس میون تہِ استاد چھُ، جامعۃ الامام ریاض، سینئر پروفیسر چھُ تتیُک۔ ییٚلہِ تِم یور آیہِ وِزٹس پٮ۪ٹھ، اَسہِ ژاننٲے تِم اچانک معہد الہدیٰ۔ سانٮ۪ن ذِمہٕ دارن گوٚو واریاہ دُشوارٕے پہمتھ۔ ہے، تیٲری آسہِ ہا کٔرمٕژ، چاے کپ آسہِ ہا تھوٚومُت، جوٗس قطرٕ ہنا کانٛہہ آسہِ ہا تھوٚومُت۔ مگر اَسہِ دوٚپ، یُس مزٕ اچانک وٕچھنس منٛز چھُ، یُس امتحان اچانک چھُ گژھان، سُہ چھُ زیادٕ فروٹفل آسان۔ نتہٕ چھُ بیہان انسان تیٲری کٔرِتھ، نتہٕ چھُ تھاوان کٲنٛسہِ، کانٛہہ استادا چھُ ونان، "اے، فلٲنۍ بٔچی دی جواب، فلٲنۍ چھِ کران۔" أسۍ دپو، اَسہِ دوٚپ، أسۍ تھاوو نہٕ یہِ کانٛہہ تہِ چانس یِمن برٛونٛہہ کنہِ۔ اور ژاے اچانک، الحمدللہ، تِمو دیُت درس مسجدِ منٛز۔ اچانک پرٛژھ تِمو کینٛہہ سوال۔ اور اَسہِ گٔے تَمہِ ساتہٕ بڑی خوشی۔ اور تِمن سوالن ہُنٛد جواب میلنہٕ سۭتۍ گوٚو یہِ تہِ واضح کہِ بچن چھُ عربی تران فکرِ۔ اور تَمہِ پتہٕ چھِ تِم جواب دِنٕچ طاقت تہِ تھاوان، جرأت تہِ تھاوان۔ اگر تُہۍ اکھ خاتوٗن پرنٲیہُن، تُہۍ چھِو اکھ قوم تیار کران۔ اگر تُہۍ 100 خاتوٗن پرنٲیوٕ، تُہۍ کٔرِوٕ 100 قوم تیار، 100 خاندان تیار۔ تۄہہِ ہیوٗ مُبارک شخصٕے تہٕ تُہنٛدِس مالس ہیوٗ قابلِ مُبارک مالٕے چھُنہٕ کٲنٛسہِ ہُنٛد۔ فرمو پیغمبر کریم صلی اللہ علیہ وسلم، "نعم المال الصالح عند رجل صالح۔" فرمو قابلِ مُبارک چھُ سُہ حلال مال، یُس حلال مال نیک انسان سٕنٛدِس اتھس منٛز آسہِ۔ امہِ کھۄتہٕ کیٛاہ آسہِ نیکی ہٕنٛز علامت، خٲرٕچ علامت، مُبارکٕچ علامت؟ تُہُنٛد مال گژھِ صرف ییٚتٮ۪نس یتھ معہد البناتس پٮ۪ٹھ۔ امہِ پتہٕ بنن اتٮ۪نس اللہ تعالیٰ سٕنٛدِ فضلہٕ احسان سۭتۍ عالمہ، حافظہ۔ سماجس منٛز گژھِ پگاہ وسیع پیمانس پٮ۪ٹھ خدمت۔ اللہ تعالیٰ سٕنٛدِ تقوُک روزِ لحاظ باقٕے یِنہٕ والٮ۪ن نسلن اندر۔ نتہٕ چھِ أسۍ وٕچھان واریاہس حدس تام بے راہ روی پھٲلاون وٲلۍ کۭژاہ تگدو تہٕ کۭتیاہ مشن چھِ چلاوان۔ دیٖنہٕ نِش، اخلاق نِش دوٗر کرنہٕ خٲطرٕ کۭتیاہ لُکھ چھِ تگدو کران۔ وٕنکٮ۪ن چھُ سٲنِس سماجس أنٛدٕرۍ أنٛدٕرۍ ڈرگسن ہُنٛد کیوٚم لوٚگمُت، یُس تِتھے پٲٹھۍ أنٛدٕرۍ أنٛدٕرۍ ختم چھُ یژھان کرُن۔ یِتھ پٲٹھۍ أکِس پچہِ، یۄس بظٲہِر چھِ مضبوٗط آسان، اکھ کٔر یۄس ظٲہِر تھم، یُس ظٲہِر مضبوٗط، مگر أنٛدٕرۍ آسان سُہ کیٚمۍ کوٚرمُت کھوکھلا۔ بلکہِ 2 ؤری برونٛٹھ کٔڑ مےٚ اکھ بٔچی تتہِ، سۄ ٲس یہِ بِجبِہارا سایڈٕچ۔ تٔمۍ سٕنٛدۍ گرِکۍ بُلٲے مےٚ، مےٚ دوٚپُس، ہے، یہِ چھو نہٕ تعلیٖم، یُس اَسہِ تعلیٖم معیار چھُ تھوٚومُت، 60% گژھِ کم از کم پاس آسٕنۍ، أمِس چھِ کمٕے پہن مارکس یِوان، لہذا أسۍ دِمون تُہۍ دھوکہٕ کینٛہہ، تُہۍ نِیِو یہِ گرے بٔچی حظ۔ برابر ٲس سۄ تٔمۍ سُنٛد سُہ پیرنٹ 2 بجے پٮ۪ٹھ 4 بجے اَتہِ زارٕ پار کران، نہ حظ، یہِ یی نہٕ گرٕ کینٛہہ، یہِ رٔٹِو تُہۍ ییٚتی۔ مےٚ دوٚپُس، ہے، ییٚلہِ نہٕ یہِ وُترٲنٕے چھِ، أسۍ کیٛاہ کرو اَتھ؟ پتہٕ پوٚتُس ووٚن تٔمۍ دِگرن اکھ کتھ، دوٚپُن، ہے، تُہۍ کتھ چھِو ونان تربیت؟ اَسہِ کتھ تعلیٖم أمۍ سٕنٛز زیادٕ ضوٚرتھ؟ تُہۍ وٕچھِو أمۍ سٕنٛز، یُس أمِس خلفیت ٲس، یُس أمِس پٔتِم زندگی ٲس، وٕنکٮ۪ن وٕچھِو پتہٕ أمۍ سٕنٛز زندگی۔ پٔتمہِ زندگی منٛز اوس نہٕ أمۍ میٹرکس تام اوس نہٕ أمۍ فراک یزار لوگمُتُے۔ أمۍ اوس نہٕ کلس تھوٚومُتُے دُپٹہ کینٛہہ۔ مےٚ چھُنہٕ سمجھ یِوان تُہۍ کتھ چھِو ونان پتہٕ تعلیٖم۔ مگر وُنہِ چھُ أمِس دوٚیمہِ ؤری ییٚتہِ، أمۍ بدلوو سورُے ماحول أسۍ گرس منٛز، أسۍ بنٲے أمۍ تہجد گُزار۔ مےٚ کتھ چھِ أمۍ سٕنٛدۍ مارکس ضروٗرت؟ تۄہہِ ساروٕے مُسلمانو، یِمن اندر کینٛہہ چھِ سرنلس منٛز مُسلمان، کینٛہہ چھِ قصبس منٛز مُسلمان، کینٛہہ چھِ گامن منٛز مُسلمان، کینٛہہ چھِ باقٕے علاقہ جاتن اندر، دوٗر دراز علاقن منٛز مُسلمان، یِمو انتہٲئی زیادٕ محنت شاقہ کٔرِتھ سٲنۍ دِل وٕنکیٚنس خۄش کٔرۍ، باغ باغ کٔرۍ۔ أسۍ چھِ انتہٲئی زیادٕ مشکوٗر ممنوٗن یِمن سارنٕے اصحابن ہٕنٛدۍ۔ اور سون منہج چھُ، أسۍ چھِنہٕ أکِس اکھ نِش اجر رٹنہٕ خٲطرٕ آسان، سون اجر چھُ اللہ بُزرگ برتر اسہِ عطا کرن وول۔ أسۍ چھِ اُمید تھاوان رب العالمیٖنن کٔر یہِ عمل پننہِ دربارُک قبوٗل۔ کیازِ وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ رَبَّنَا تَقَبَّلْ مِنَّا إِنَّكَ أَنْتَ السَّمِيعُ الْعَلِيمُ۔ سُبْحَانَكَ اللَّهُمَّ رَبَّنَا وَبِحَمْدِكَ، أَشْهَدُ أَنْ لَا إِلَهَ إِلَّا أَنْتَ، أَسْتَغْفِرُكَ وَأَتُوبُ إِلَيْكَ۔ وَآخِرُ دَعْوَانَا أَنِ الْحَمْدُ لِلَّهِ رَبِّ الْعَالَمِينَ۔